مُدَثِر گُل اہن حظ یہِ حظ اوس یہِ چھُ اَسہِ ڈینٹل وۄنۍ اوس یہِ اَتہِ کران پرٛایویٹ بِزنِس أمِس اوس اَتھ بِلڈِنٛگ منٛز آفِس راتھ صُبحن گَرِ درٛامٕژ یہِ آفِسہٕ خٲطرٕ تہٕ شام تام شامَن یُتھُے یہِ واقع گوٚمُت چھُ جِنابِ عٲلی أمِس چھِ گَرِ کران فون تہٕ یہِ اوس سیٖر واتان گَرٕ 9 بَجہِ تُل آفِسہٕ پٮ۪ٹھ ییٚلہِ نہٕ ژیر تام ووت یِم چھِ فون کران تہٕ اَتہِ چھُنہٕ فونَس یِوان ریسپونٛڈ کِہیٖنۍ اَتہِ چھُ باسیومُت یِمَن فون چھُ بدل کُس تام تُلان مگر فون چھُنہٕ گژھان ریسپونٛڈ کِہیٖنۍ 10 بَجے تہٕ یِمن چھُ تران فِکرِ حظ کہِ مُدَثِر صٲب چھُ اوسمُت أتھۍ تہٕ شاید چھُکھ سُہ تہِ اوٗرۍ ژولمُت تہٕ أتھۍ منٛز ٲس 10-15 تام یِمن لٔج نہٕ پَتہٕے سُہ مورمُت چھُکھا نیُمُت چھُکھا کیاہ چھُ تہٕ وۄنۍ چھُ ٲدۍ کوٚرمُت اعلان سُہ ہسا چھُ ڈیتھ گٔمٕژ وۄنۍ چھُ یژھان کہِ اَگر یہِ سِول چھُ ڈاکٹر چھُ یا پَنٕنۍ پرٛایویٹ بِزنِس اوس کران وۄنۍ گُزریو یَتھ منٛز مگر ڈیڈ باڈی گژھِ واپَس مِلٕنۍ توتہِ بیٚیہِ گژھِ اِنصاف مِلُن کنسرن تھانہ جو انہوں کا ہے رنگ ریٹ میں انہوں نے کہا اس کو دفن کیا مطلب پتا نہیں اس نے مسز کے ساتھ کل بات کی تھی سر میں اس کا مطلب وہ میرا سن اللہ ہے میں اس کا فادر اللہ ہوں